شروعاتس اندر ٲسِن تمام قسمٕکۍ تعریفات، حمد و ثنا، شکر و سپاس، تمہیدات، تہلیلات، تسبیحات و تمجیدات۔ رب العالمین سزاوار، بیٚیہِ ٲسِن بیش بہا درود و رحمت، درود و عظمت پیغمبر آخر الزمان سید ولد آدم حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا۔ اور قریباً 1500 ؤری برونٛہہ یۄس حالت ٲس ییٚمہِ دُنیہٕچ، سۄ ٲس کفر و شرکس اندر محو۔ اور ییٚمہِ ساتہٕ رب العزتس ورٲے ٲس ساسہٕ بٔدی ربن یِوان عبادت زاننہٕ، عبادت کرنہٕ۔ اور ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد عظیم رسول صلی اللہ علیہ وسلم آیہِ مبعوث فرماونہٕ، یہِ چھُ سُے دور یَتھ منٛز تہذیب، تمدن، اخلاق اور کانٛہہ چیٖز اوس نہٕ پننِس ہیئتس اندر موجود۔ یَتھ عالمِ رنگہٕ وجوٗدس اندر اوس رشد و ہدایتہِ خٲطرٕ اکھ سُہ پیغمبر، اکھ سُہ رسول صلی اللہ علیہ وسلم کائناتس ضروٗرت، یُس تمام، یُس اخلٲقی بُرٲیی، معاشرتی بُرٲیی، شرک و بدعت، کفر و نفاق کرِ ہے دوٗر۔ اور تمہِ اعتبار آیہِ مبعوث کرنہٕ ٲخری پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمو نبوتُک اعلان فرمو اور یِمن سۭتۍ گٔے منسلک اکھ لۄکٕٹ مۄکٕٹ جماعت، اور یۄس پنُن ضعف ٲس تھاوان، کمزوری ہٕنٛدِس حالتس اندر ٲس، یۄس لۄکٕٹ جماعت گٔے منسلک یِمو ایمان اوٚن با حضرت اللہ سبحانہ و تعالیٰ، با حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور أمۍ جماعت لوٚب وارٕ وارٕ قوت کائناتس اندر، اور یہِ گٔے عظیم جماعت بنن۔ اور یِمو پتہٕ ایمان اننہٕ پتہٕ پنُن پرٛٮ۪تھ کانٛہہ چیٖز صرف نظر کوٚر، چاہے سُہ یِہُنٛد مال اوس، چاہے سُہ یِہِنٛدِ جان ٲسۍ، چاہے سُہ یِہُنٛد اہل و عیال اوس، چاہے سُہ یِہُنٛد جاہ و حشمت اوس، یہِ سورُے گٔے قربان کرن نبی اکرم صلی اللہ علیہ وصحبہ وسلمس پتہٕ۔ اور یِمنٕے أتھۍ جماعت، یِمنٕے نفوس مبارکن چھِ أسۍ ونان صحابہ رسول، اصحاب رسول صلی اللہ علیہ وسلم۔ اور ییٚمہِ رٮ۪تہٕ کہِ حوالہٕ تہٕ نوعیت یِمنٕے صحابن ہٕنٛز مناقب، اہمیت، فضیلت کیٛاہ کٔر بیان رب العالمینن، اور یہِ وٮ۪ژھناوو انشاء اللہ تعالیٰ یتھ خطبس اندر۔ مگر بدقسمتی چھےٚ اور ظرفِ دٔریٖمہِ حال چھِ اتھ کائناتس اندر اور بعض نام نہاد مسلمان، چاہے تِم کُنہِ تہِ طبقس سۭتۍ آسن تعلق تھاوان، اور یِمے عظیم نفوس قدسیہ پننہِ گندٕ زبٲنۍ سۭتۍ شکار لٲگۍ بناوٕنۍ، یِمن پٮ۪ٹھ سب و شتم کٔرِتھ، یِمن پٮ۪ٹھ تنقید و تنفیس کٔرِتھ، یِمن پٮ۪ٹھ گالی گلوچ کٔرِتھ، اور یِمن بُرٕ بلہٕ ؤنِتھ پیوٚو یِمن، اللہ تعالیٰ بچٲیِن، یِمن جرح کرُن۔ اور یہِ چھُ کائناتس اندر ساروی کھۄتہٕ بوٚڑ ظُلم۔ اور یِمن ہٕنٛز گوٲہی آسہِ پانہٕ دِوان رب العالمین، یِمن ہٕنٛز گوٲہی آسہِ دِوان پزرٕچ پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن ہٕنٛز گوٲہی آسن پانے صحابہ بزبانِ حال کرن بیان، اور تِہنٛز عظمت گژھِ نہٕ قیامت کِس صُبحس تام کم، بلکہِ تمہِ پتہٕ تہِ کم کینٛہہ۔ یہِ چھُ اللہ تعالیٰ سٕنٛز ذلت تِمن انسانن پٮ۪ٹھ، یِم انسان زبان درازی چھِ کران صحابن متعلق، یِم انسان پنٕنۍ اوٚنٛگُج چھِ کران دراز صحابن متعلق۔ یہِ چھُ تی، یِتھ پٲٹھۍ آسمانس کانٛہہ تھۄکھ چھُ لایان، تِم چھا تھۄکہٕ ترٛاوَن وٲلِس پننِس بٕتھِس واپس وسان۔ میانیو عزیز مسلمانو، میانیو نوجوان ملتو، یہِ زاننہٕ خٲطرٕ پزِ اَسہِ گۄڈٕ یِمن عظیم نفوسن ہٕنٛز تعریف زانٕنۍ۔ اور ییٚمہِ ساتہٕ أسۍ تعریف زانو، تعریفس منٛز تہِ یِہٕنٛز عظمت چھُپِتھ، تعریفس اندر تہِ چھِ یِہٕنٛز مناقب، یِہٕنٛز فضیلت عیاں تہٕ بیاں اللہ تعالیٰ کران۔ یۄس تعریف یِمن چھِ کٔرمٕژ حافظ ابن حجر عسقلانی رحمہ اللہ تعالیٰ، تِم فرماوان، من لقي النبي صلى الله عليه وسلم، اور بعضو لیوٚکھ، من لقي رسول الله صلى الله عليه وصحبه وسلم مؤمنا به وماتت على الإسلام۔ یعنی یِہٕنٛز تعریٖف کران، فرماوان، یِم ہسا گٔے تِم نفوس قدسیہ، یِمو ملاقات کوٚر، یِہُنٛد ملاقات ثابت آسہِ با محمد رسول اللہ صلی اللہ علیہ وسلم، مؤمنا به، ایمان کِس حالتس اندر، وماتت على الإسلام، اور پتہٕ آسن ییٚمہِ دُنیا وفات سپدیمٕتۍ اسلام کِسٕے حالتس اندر، یعنی ایمان کِس حالتس، یِمن چھِ ونان صحابہ۔ اور یہِ ملاقات، گۄڈٕنیُک چیٖز چھُ اَمیُک ملاقات۔ سُہ ملاقات ٲسِن مختصر یا سُہ ٲسِن طویل۔ اَتھ تعریٖفَس اندر چھِ ژور شرط یِوان، ییٚمہِ سۭتۍ صحابیتن ہیُتھ یہِ عظیٖم مقام تہٕ مرتبہٕ چھُ میلان۔ ژور شرط بوٗزِو تُہۍ انشاء اللہ تعالیٰ۔ نمبر 1، گۄڈٕنیُک شرط چھُ صحابی سٕنٛدِ خٲطرٕ آسُن یہِ کہِ یِمن گژھِ ملاقات ثابت آسُن رسول اکرم صلی اللہ علیہ وسلم سۭتۍ۔ چاہے سُہ ملاقات آسِن طویل یا سُہ ملاقات ٲسِن مختصر، أکِس گرِ ہُنٛد ملاقات، اور چاہے سُہ ملاقات ٲسِن سٲرسٕے زندگی ہُنٛد، یِتھ پٲٹھۍ سٲرٕے زندگی گُزٲر اور اَتھ صحبتس اندر ابا بکر صدیق رضی اللہ تعالیٰ عنہن، یا سۄ ملاقات ٲسِن مختصر، یِتھ پٲٹھۍ اکھ شخص آو سوال کرنہِ نجدٕکہِ سرزمیٖن پٮ۪ٹھ، اکھ سوال آو کرنہِ، دوٚپُن، أخبرني بعمل إذا عملته دخل الجنة۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو اکھ عملہ، بہٕ آس سائل بٔنِتھ، بہٕ آس سوال کرنہِ، مےٚ ؤنۍ تو اکھ سوال اکھ، یا مےٚ ؤنِو سُہ عمل، یُس عمل کرنہٕ سۭتۍ بہٕ جنتُک وٲرِث بنہٕ، یعنی جنتُک مستحق بنہٕ، جنتس منٛز کرِ اللہ تعالیٰ مےٚ دٲخل۔ اور شخص چھُ سوال کران، اکھ زٕ ترٛےٚ شہر ترٲوِتھ چھُ نبی اکرم صلی اللہ علیہ وسلم نِش تشریف انان۔ اور اَمہِ پتہٕ فرمان، أتيت من أهلي ومالي وعشيرتي۔ اَمہِ سوال باپتھ ترٛوو مےٚ گرِ پنُن اہل عیال تہِ أتی، پنُن مال تہِ أتی، اور پنٕنۍ رشتہٕ دار تہِ أتی۔ غرض غایت اوسُم صرف تۄہہِ نِش اَنُن تشریف، اَتھ سوالس بوز جواب، اور بہٕ گژھٕ جنتس مستحق تہٕ وارث بنان۔ سائل چھُ کران سوال۔ اَمہِ پتہٕ چھُ أمِس رسول اللہ صلی اللہ علیہ وسلم سوالس جواب ونان، ہیٚچھناوان چھُس کہِ بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا عبده ورسوله وإقام الصلاة وإيتاء الزكاة وصوم رمضان وحج البيت من استطاع إليه سبيلا۔ ارکان اسلام چھُ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ شخص چھُ سوالُک جواب بوٗزِتھ اَمہِ پتہٕ بیٚیہِ گنٛڈان رۄختہِ سفر واپس۔ ملاقات چھُ، اکھ سوال چھُن کوٚرمُت، سوالس میلیو جواب۔ اَمہِ پتہٕ ییٚلہِ واپس چھُ نیران، پنُن رۄختہِ سفر ہٮ۪تھ پننہِ سوارِ پٮ۪ٹھ، اور واپسی پٮ۪ٹھ چھُ یہِ عرض کران، یا رسول اللہ، یہِ جواب حض ونے پننِس قومس، پننِس اہل عیالس، تِم تہِ حض بچاوکھ بہٕ ییٚمہِ نارِ جہنم نِش، تِم تہِ بناوکھ بہٕ جنتٕکۍ وارث۔ یُتھُے أسۍ واپس چھُ نیران، یہِ سوار سائل سوال کٔرِتھ، أمۍ سٕنٛدِ سوارِ چھُ ہنا أکِس کھۄڈَس منٛز کھۄر پھسان، یہِ چھُ سوارِ پٮ۪ٹھ بۄن یِوان لاینہٕ اور أمۍ سُنٛد موت چھُ گژھان واقع، یہِ چھُ شہادت لبان۔ إنا لله وإنا إليه راجعون۔ شخص چھُ گرٕ واتنَے، شخصس چھِ عمل کرنَے، شخصس چھِ دعوت دِنَے، اور سوالہ جواب بوٗزِتھ چھُ أمِس شخصس دب لگان سوارِ پٮ۪ٹھ، یہِ چھُ شہیٖد گژھان۔ اور شیٚچھ آیہِ واتان محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنۍ شخص حض، ییٚمۍ حض تۄہہِ سوال وٕنۍ کوٚرُن، نیٚبرٕ کنہِ حض گوٚو سُہ فوت۔ أتی آو سُہ أمۍ سٕنٛز میت واتناونہٕ۔ اور بیان کران صحابی رسول صلی اللہ علیہ وسلم، رسول اکرم صلی اللہ علیہ وسلم نیوٗ پنُن دہان مبارک، پنُن چہرے مبارک أمِس نزدیٖک، مگر ییٚلہِ نزدیٖک نیوٗکھ اور 2 منٹن منٛز اوٚنُکھ واپس چہرے مبارک۔ صحابہ گٔے حیران، صحابہ گٔے ششدر۔ دوٚپُکھ، پیغمبر آخر الزمان نیوٗ پنُن چہرے مبارک، رویہِ انور، أمِس میتس نزدیٖک، مگر یُتھُے نزدیٖک اندر آو، اَمہِ پتہٕ اوٚنُکھ جلدی واپس پنُن چہرے مبارک۔ سوالہ کرن رسول کریم صلی اللہ علیہ وسلمس، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ حظ کوٚروٕ پنُن چہرے مبارک نزدیٖک، مگر فوراً واپس۔ امہِ پتہٕ فرمو رسول اکرمو صلی اللہ علیہ وسلم، فرمووُکھ، "إني رأيت ملكين يدسان فيه ثمار الجنة۔" فرمووُکھ، ہے میانیو صحابو، یُتھُے چہرے مبارک نزدیٖک کوٚر، اتہِ وُچھ مےٚ أمِس زٕ ملٲیِک جنتٕکۍ مٮ۪وٕ آپراوان۔ اللہ اکبر۔ أمِس وُچھُکھ جنتٕکۍ مٮ۪وٕ آپراوان۔ اور فرمو رسول اللہ، فرمووُکھ، "فعلمت أنه مات جائعا۔" اور مےٚ گوٚو زوٚن، یہِ شخص چھُ آمُت طویل سفر کٔرِتھ، یہِ آسہِ ہے فاقے۔ کٲشِر پٲٹھۍ أمِس آسہِ ہے بتہٕ تہِ کھٮ۪نَے، چاے تہِ چٮ۪نَے، ناشتہٕ تہِ کرنَے۔ اتھ فاقس حالتس منٛز گوٚو یہِ شہیٖد۔ اور جنت منٛز آے فرشت اور تِم چھِ أمِس جنتٕکۍ مٮ۪وٕ آپراوان۔ اور یہِ چھُ عظمت، اہمیت، صرف اکھ گٔر لٔب با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یہِ شخص گژھِ ملاقات کرنہٕ برونٛٹھ فوت اور یہِ اجر، یہِ عظمت، یہِ بجر لبہِ نہٕ یہِ شخص، اور یہِ چھُ صحابیتُک درجہٕ لبان یِہوٚے شخص، ییٚمہِ سۭتۍ أمِس دفن اوس کران وۄنۍ پننہِ دستہِ مبارکہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتی فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "عملا قليلا وأجرا كثيرا۔" أمِس شخصس، أمۍ کٔر عمل، بلکہِ عمل آیہِ نہٕ وُنہِ کرنَے، مگر اجر کوتاہ لوٚبُن؟ واریاہ کثیر۔ گوٚو، یہِ چھُ یہِ چیٖز، یہِ حدیث مبارک، یہِ چیٖز واضح کران کہِ اگر اکھ گٔر، اگر اکھ لمحہ، اگر اکھ ژیوٗہ آسہِ گُزورمُت ایمان کِس حالتس اندر با محمد رسول اللہ صلی اللہ علیہ وسلم، تِہُنٛد مقام، تِہُنٛد مرتبہٕ، تِہنٛز عظمت، تِہنٛز بلندی، تِہُنٛد اجر چھُ واریاہ زیادٕ بوٚڑ تہٕ تھوٚد آسان۔ چھُ گۄڈٕنیُک شرط۔ دوٚیِم شرط، اتھ لقاءس اندر، یہِ گژھِ آسُن ایمان کِس حالتس اندر۔ تعریفس اندر دوٚیِم شرط، یہِ گژھِ آسُن ملاقات ثابت، مگر ایمان آسن اوٚنمُت۔ اور رسول اللہ صلی اللہ علیہ وسلم ٲسۍ واریاہ شخص یِوان نزدیٖک، تتھ منٛز ٲسۍ کفار، تتھ منٛز مشرکین، تتھ منٛز ٲسۍ منافقین، اور یِم بظٲہِر ٲسۍ ملاقات کران، یِم بظٲہِر ٲسۍ کلام کران، یِم بظٲہِر ٲسۍ دیٖدار کران رویہِ انورُک صلی اللہ علیہ وسلم، مگر ایمان اوس نصیٖبس گژھان کینٛہہ۔ ایمان ٲسۍ نہٕ انان محمد رسول اللہ صلی اللہ علیہ وسلمس کینٛہہ۔ اور اکھ طبقہٕ، یتھ طبقس متعلق تۄہہِ پٔتمِس خطبس اندر بوٗزوٗ، یِہنٛز ارتقا، یِہنٛز بُنیاد کتہِ پٮ۪ٹھ گٔے شروع، سۄ گٔے منافقین۔ یِم ٲسۍ ظٲہرن ایمان انن وٲلۍ، یِم ٲسۍ رویہِ انورس دیٖدار کرن وٲلۍ، یِم ٲسۍ بظٲہِر پتہٕ پتہٕ نماز پرن وٲلۍ، مگر ایمانُک یُس جُز اوس، اقرار باللسان، اتھ پٮ۪ٹھ ٲسٕکھ عمل، مگر تصدیق بالقلبس پٮ۪ٹھ ٲس نہٕ عمل کینٛہہ۔ یُس دِل اوس، سُہ اوس کُفرٕ سۭتۍ بٔرِتھ، سُہ اوس شرکہٕ سۭتۍ بٔرِتھ، سُہ اوس نفاق سۭتۍ بٔرِتھ۔ تَتھ منٛز اوس اسلام خٲطرٕ دُشمنی، تَتھ منٛز ٲس نبی اکرم صلی اللہ علیہ وسلمس خٲطرٕ دُشمنی۔ اگرچہ ظٲہرن اسلام اوس، توے فرمو اللہ سبحانہ و تعالیٰ یِہُنٛد مثال، وَإِذَا لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ قَالُوا إِنَّا مَعَكُمْ إِنَّمَا نَحْنُ مُسْتَهْزِئُونَ۔ سورہ بقرہ۔ اللہ تعالیٰ فرمٲیِن، یِم گژھان ٲسۍ پیغمبر صٲبس نِش، "اسہِ حظ اوٚن ایمان ژےٚ پٮ۪ٹھ یا رسول اللہ۔" مگر ییٚلہِ پننٮ۪ن افرادن نِش، پننٮ۪ن یِمن ساتھین نِش، پننٮ۪ن شیطان نِش ٲسۍ گژھان، دپان ٲسۍ، "أسۍ چھِ یِمن سۭتۍ مذاق کران، أسۍ چھِ یِمن دھوکہٕ دِوان، اصل چھُنہٕ اَسہِ ایمان اوٚنمُت یِمن پٮ۪ٹھ۔" دوٚیِم شرط۔ ترٛیٚیِم شرط اَمہِ تعریٖفس اندر، اور بعضو کوٚر تِمو ملاقات یِم ظٲہرن ٲسۍ ایمان وٲلۍ، یعنی ایمان اوسُکھ، مگر اوسُکھ نہٕ پیغمبر صٲبس پٮ۪ٹھ کینٛہہ، سُہ اوسُکھ مختلف پیغمبرن پٮ۪ٹھ۔ مثلاً اکھ شخص اوس یُس بحیرہ راہب اوس، یہِ اوس عیٖسٲے، اور یہِ اوس رسول اللہ صٲبس ملاقات تہِ کران، مگر ونان اوسُس، "بہٕ اوسُس ایمان تھاوان عیٖسیٰ صٲبس پٮ۪ٹھ، بہٕ چھُس اُمتی تٔمۍ سُنٛدُے کنسِڈر کران پننِس پانس، مگر اگر ژےٚ معاونت چھِ ضروٗرت، بہٕ کرٕ ژےٚ معاونت، اگر ژےٚ مدد چھِ ضروٗرت، بہٕ کرٕ ژےٚ مدد، اگر ژےٚ حمایت چھِ ضروٗرت، بہٕ کرٕ ژےٚ حمایت، مگر ایمان چھِ مےٚ کٔمِس پٮ۪ٹھ؟ علی عیسیٰ ابن مریم علیہ الصلوۃ والسلامس پٮ۪ٹھ۔" اور یہِ اوس یہِ شخص، اور یہِ چھُنہٕ صحابی کینٛہہ۔ کیازِ شرط چھُ، ایمان گژھِ آسُن کٔمِس پٮ۪ٹھ؟ ٲخری رہبر، ٲخری رہنما، ٲخری وتہٕ ہاو چھُ زانُن پننہِ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ چھُ ژوٗرِم شرط امہِ تعریٖف اندر، سُہ گوٚو ییٚمہِ ساتہٕ ملاقات تہِ آسہِ ثابت اور ایمانس پٮ۪ٹھ تہِ آسہِ یہِ ثابت، ایمان آسہِ اوٚنمُت، اور پتہٕ گژھِ ژوٗرِم شرط آسُن، کہِ یہِ گژھِ ییٚمہِ دُنیا تشریٖف نیُن ایٖمان کِس حالتس اندر۔ تۄہہِ آسہِ معلوٗم، واریاہ اشخاص آیہِ تِم، یِم دٲرِ اسلامس منٛز دٲخل گٔے، یِمو اسلامٕچ یہِ نعمت کٔر قبوٗل، اسلام کوٚرُکھ قبوٗل، مگر اسلام قبوٗل کرنہٕ پتہٕ گٔے بنن بے دیٖن اور ارتدادٕکۍ شکار گٔے، مرتد بنے، اسلام منٛز گٔے خارج۔ اور تتھ منٛز اکھ شخص، ییٚمِس ناو اوس عبداللہ بن جحش، یہِ اوس اُمہِ حبیبس گۄڈٕنیُک خاندار، عبداللہ بن جحش۔ اور یہِ چھُ سُہ شخص، ییٚمۍ گۄڈٕنِچ ہجرت اسلامٕچ حبشہس کُن کٔر۔ تتھ منٛز اوس یہِ مہاجر بٔنِتھ۔ اور ییٚلہِ یہِ حبشہ ووت، حبشہس اندر اوس حکوٗمت عیٖساین ہٕنٛز، اور یہِ بنیو تتہِ نصرٲنۍ۔ اور یہِ گوٚو اسلام منٛز بے دخل، اور یہِ چھُنہٕ وۄنۍ صحابی کینٛہہ۔ اور بیٛاکھ اکھ شخص، ییٚمِس عبداللہ بن خطل اوس ناو، أمۍ تہِ کوٚر اسلام قبوٗل، اور اسلام قبوٗل کرنہٕ پتہٕ بنیو یہِ مرتد۔ اکھ گوٚو ارتداد یوت کوٚر نہٕ، بلکہِ یہِ بنیو وۄنۍ محاذ آرٲیی کرن وول۔ یہِ بنیو وۄنۍ دشمن رسول اللہ صلی اللہ علیہ وسلمس، اور أمۍ کٔر بغاوت پیغمبر آخر الزمان صلی اللہ علیہ وسلمس، حالانکہ گۄڈٕ اوس اسلام اوٚنمُت۔ عبداللہ بن خطل، اور یہِ بنیو خطرناک دشمن۔ اور أمِس متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ فتح مکہ گوٚو، فتح مکس منٛز ییٚمہِ ساتہٕ عام معٲفی ہُنٛد اعلان کوٚر محمد رسول اللہ، دوٚپُن، ییٚمۍ یُس خطا چھُ کوٚرمُت، ییٚمۍ یُس گۄناہ چھُ کوٚرمُت، آز چھُ عام معٲفی ہُنٛد اعلان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر فرموکھ، الا عبداللہ بن خطل، أنِو یہِ کٔرِون قتل۔ اللہ اکبر۔ عبداللہ بن خطل کٔرِون قتل، کیازِ أمۍ سُنٛد جُرم چھُ سنگیٖن جُرم، أمۍ سُنٛد جُرم چھُ بوٚڑ جُرم، اور یہِ یی نہٕ أمِس آز تہِ بخشنہٕ یتھ فتح کہِ مکی دۄہ تہِ کِہیٖنۍ نہٕ۔ اور اَمہِ پتہٕ ییٚلہِ صحابن حُکم میلیو یہِ قتل کرنہٕ خٲطرٕ، ییٚلہِ عبداللہ بن خطلس شیٚچھ وٲژ، دوٚپُن، بہٕ کیٛاہ کرٕ وۄنۍ؟ پانٛژھ شےٚ ووٹ لوٚگ تاونس، اور یہِ گوٚو یکدم خانہ کعبس اندر، اور غلاف کوٚرُن نال موٚتھ۔ دوٚپُن، اگر بچنٕچ صوٗرت چھےٚ، غلافس نال موٚتھ کٔرِتھ بچ۔ اور اَمہِ پتہٕ آیہِ شیٚچھ واتن رسول اللہ صلی اللہ علیہ وسلمس صحابن ہٕنٛدۍ ذٔریعہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، فرمس، عبداللہ متعلق بستار الکعبہ، متعلق بستار الکعبہ۔ عبداللہ بن خطلن حض کوٚر رٔٹمٕژ چھےٚ نال مَتہِ غلاف تاکہِ بہٕ بچہٕ۔ مگر رسول اللہ صلی اللہ علیہ وسلم دیُت حُکم اور أتی کٔرِون قتل۔ اللہ اکبر۔ یہِ اوس سُہ جُرم، یُس جُرم نہٕ قابلِ معٲفی اوس کینٛہہ۔ اکھ اوس ارتدادُک شکار، بیٚیہِ اوس أمۍ اَتھ باوجوٗد محاذ کوٚرمُت کھڑا نبی اکرم صلی اللہ علیہ وسلمس خلاف۔ اور یۄس یہِ صحابن ہٕنٛز جماعت، یِمن منٛز یِم ژور صفت آسن متصف، یِمن اللہ تعالیٰ ہن یِم ژۄنوَے صفت آسن کٔرمٕتۍ عطا، اور یِمنٕے شخصن چھِ أسۍ ونان صحابہ رضوان اللہ علیہم اجمعین۔ صحابن چھِ عظمت اہمیت، صحابن چھِ مناقب مناقب، صحابن ہٕنٛز عظمت خٲطرٕ چھُ قرآن کٲفی، صحابن عظمت خٲطرٕ چھُ احادیث مبارک کٲفی، صحابن عظمت خٲطرٕ چھُ اقوال صحابہ کٲفی۔ مگر ییٚلہِ تہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، یہِ چھُ سُہ صحابہن ہُنٛد دور، یہِ چھُ صحابن ہُنٛد طبقہٕ، یِم چھِ تِم نفوس قدسیہ، یِم چھِ تِم نفوس مبارک، اور یِمن برونٛہہ کنہِ، یِمن خٲطرٕ، یِمن ہٕنٛدِس حقس اندر رب العالمین پنٕنۍ قرآن مجید وحی کٔر نازل۔ یہِ چھُ مقام، یِمن متعلق اللہ تعالیٰ ہن قرآن نازل کوٚر، یِہنٛدِس اہمیتس اندر، یِہنٛدِس فضیلتس اندر۔ اور فرمو رسول کریم صلی اللہ علیہ وسلم، فرموکھ، لا تسبوا اصحابی، لا تسبوا اصحابی، لا تسبوا اصحابی۔ میانٮ۪ن یِمنٕے صحابن یہِ نا بُرٕ بلہٕ ٲسِو ونان، یہِ نا سب و شتم ٲسِو کران، یہِ نا تنقید و تنفیس ٲسِو کران، یہِ نا میانٮ۪ن صحابن ٲسِو جرح کران۔ فرمان چھُ رسول اللہ صلی اللہ علیہ وسلم، فوالذی نفس محمد بیدہ، مےٚ چھُ پننِس رب العالمین سُنٛد قسم، ییٚمہِ سٕنٛدِس دستِ مبارکس اندر چھُ جانِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم، لو ان احدکم انفق مثل احد ذهبا، اگر تُہۍ سٔمِو سٲری اَکہِ اَکہِ کٔرِو اُحد پہاڑس برابر سۄن خرٕچ، اُحد پہاڑس برابر سۄن خرٕچ۔ اُحد پہاڑ آسہِ انداز یِوان، یِم زیارتس آسن گٔمٕتۍ تِمن آسہِ انداز۔ مدیٖنس منٛز چھُ ساروی کھۄتہٕ بوٚڑ پہاڑ اُحدُک پہاڑ، یتھ تقریباً لینگتھ چھِ 8 کلوٗمیٖٹر زیوٗٹھ، تھوٚد تہِ چھُ سُہ واریاہ۔ اور أتھۍ اُحد پہاڑس سۭتۍ دِژ تشبیہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، "لو ان احدکم انفق مثل احد ذهبا"، اگر احد پہاڑس برابر سۄن کٔرِو خرٕچ، "ما بلغ مد احدہم ولا نصیفا"، اگر صحابین آسہِ اکھ یا أڑ کھٔزٕر مۄٹھ کٔرمٕژ رۄب سٕنٛدِس حقس اندر صدقہٕ، اتھ برابر گژھِ نہٕ تُہُنٛد سۄنہٕ سُنٛد پہاڑ خرچاوُن تہِ کینٛہہ۔ اللہ اکبر۔ اما سنا ہیٚرِ کنہِ وٕچھِو لفظ کیٛاہ چھُ حدیث مُرخ، "لا تسبوا اصحابی"، یہِ نہ صحابن بُرٕ بل ؤنِو، یہِ نہ صحابن شب و شتم کٔرِو۔ اور ییٚتٮ۪ن فرمو رسول اللہ، اگر صحابن ہٕنٛز اکھ یا أڑ مۄٹھ آسن خرٕچ کٔرمٕژ رۄب سٕنٛدِ وتہِ اندر فی سبیل اللہ، فی سبیل اللہ، اور فرمو رسول اللہ، صحابن ہٕنٛز أڑ مۄٹھ اگر کھٔزٕر تھاوو، تِم کۭتیاہ کھٔزٕر یِن؟ پانٛژھ، ژور کھٔزٕر، ترٛےٚ کھٔزٕر یِن حظ، 10 کھٔزٕر تھاوو أسۍ زیادٕ سے زیادٕ۔ فرموکھ، تِمن پانٛژن کھٔزرن برابر چھُو نہٕ تُہنٛز عمل۔ اگر آز انسان قیامتس تک یِنہٕ وول انسان سۄنہٕ سُنٛد پہاڑ اُحد کِس برابر کرِ خرٕچ، اور اس عمل کے برابر نہیں ہو جائے گا۔ اللہ اکبر۔ یہِ چھُ فکرِ تران امہِ حدیث مبارک تل۔ یِم تہِ ٲسۍ نٮ۪ماز پران، أسۍ تہِ چھِ سۄے نٮ۪ماز پران۔ یِم ٲسۍ نہٕ ادل نٮ۪ماز پران کینٛہہ۔ یِم تہِ سُے حج کران، أسۍ تہِ سُے حج کران۔ یِم تہِ تِمے روزٕ تھاوان، أسۍ تہِ تِمے روزٕ تھاوان۔ مگر عظمت، مگر اہمیت، مگر فضیلت کتٮ۪ن چھےٚ؟ کیازِ یِمن چھِ صحابی ہُنٛد درجہٕ۔ صحابی آسُن چھُ کٲفی انسانس خٲطرٕ۔ یِمن چھُ صحبت نبی صلی اللہ علیہ وسلم، یِمن چھِ تلمیذ نبی صلی اللہ علیہ وسلم حاصل، یِمن چھِ اللہ تعالیٰ سٕنٛدۍ گۄڈنِکۍ مخاطبین وحی درجہٕ آسنُک حاصل۔ اور یہ عام سنائی سنائی بات نہیں ہے، چھِ عظمت بذات خود پانے۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاری سٕنٛدِ حدیث مبارک۔ فرمو نبی رحمت صلی اللہ علیہ وسلم امہِ نسبت کہِ حوالہٕ، فرموکھ، "یغزو فئام من الناس"، اکھ جماعت گژھِ پٲدٕ، اکھ جماعت گژھِ پٲدٕ، یِم اللہ تعالیٰ سٕنٛدِ وتہِ اندر چھِ جہاد کران، یِم رۄبہِ وتہِ اندر قتال کران، جہاد کران، اکھ جماعت گژھِ پٲدٕ۔ اور اتھ جماعت ییٚلہِ پٲدٕ گژھِ، "فیقال لهم"، ان کو پوچھا جائے گا، یِمن یی وننہٕ، یِمنٕے جہاد کرن والٮ۪ن، "هل فیکم من صحب رسول اللہ صلی اللہ علیہ وسلم"، تۄہہِ منٛز چھا کانٛہہ شخص سُہ ییٚمِس صحبت چھےٚ گٔمٕژ حٲصِل محمد رسول اللہ صلی اللہ علیہ وسلم؟ فیقال، یِم ونن جواب، "نعم"، اہن حظ، آواز دِنہٕ وٲلۍ یہِ آواز واپس ونان، اہن حظ، اسہِ منٛز چھِ واریاہ تِم یِمن صحبت، یِم صحابی درجس پٮ۪ٹھ چھِ فائز، اسہِ چھِ صحبت گٔمٕژ حٲصِل محمد رسول اللہ صلی اللہ علیہ وسلم۔ آواز یہِ دِنہٕ، "فیفتح لهم"، نیر تُہنٛز فتح گٔے نصیب، تۄہہِ گٔیو لڑنے فتح نصیبس۔ اللہ اکبر۔ یہِ کُس درجہٕ چھُ؟ یہِ کُس مقام؟ یہِ کُس مرتبہٕ؟ یہِ کُس عظمت؟ یہِ کُس اہمیت؟ یہِ کُس نسبت؟ یہِ چھِ نسبت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "ثم یزون فئة من الناس"، بیٛاکھ جماعت گژھِ تیار، بیٛاکھ جماعت گژھِ کھڑا، یِم تہِ کرن جہاد فی سبیل اللہ۔ "هل فیکم من ارى من صحب رسول اللہ صلی اللہ علیہ وسلم"، یِمن یی سوال کرنہٕ، تۄہہِ منٛز چھا کانٛہہ شخص ییٚمِس صحابن ہٕنٛز نسبت چھےٚ گٔمٕژ، صحابن ہٕنٛز صحبت چھےٚ حٲصِل گٔمٕژ؟ قال نعم، یِم ونن اہن حظ، یعنی یِم آسن تابعی، یِمن آسہِ صحابہ سۭتۍ ملاقات ثابت۔ اور فرمو رسول اللہ، فیفتح لهم، یِمن تہِ یی فتح نصیب کرنس۔ اللہ اکبر۔ نسبت، نسبت وٕچھِو اتھ کیٛاہ چھِ عظمت۔ امہِ پتہٕ فرمو رسول اللہ، ثم یغزو فئة من الناس فیسأل، بیٛاکھ اکھ جماعت گژھِ جہاد فی سبیل اللہ کرنہٕ خٲطرٕ، اور یِمن تہِ یِہوٚے سوال پرٛژھنہٕ۔ کیٛاہ سوال؟ هل فیکم من ارى من صحب، من صحب، من صحب رسول اللہ صلی اللہ علیہ وسلم؟ تۄہہِ منٛز چھا تیُتھ کانٛہہ شخص ییٚمِس صحابن ہٕنٛدِس شاگردس سۭتۍ آسہِ ملاقات گوٚمُت، یعنی تابع سۭتۍ آسہِ نسبت، تابع سٕنٛز آسہِ صحبت؟ کیٛازِ تابع چھِ گٔمٕتۍ صحبت لبان صحابہ نِش، صحابہ چھِ صحبت لبان کمن نِش؟ رسول اکرم صلی اللہ علیہ وسلم۔ فرمان نعم، اتھ منٛز چھِ واریاہ تِم یِمو صحابہ وُچھ، صحابن ہٕنٛز صحبت کٔر حٲصِل، یِمن تہِ وَنہِ فیفتح لهم، تُہنٛز فتح تہِ گژھِ اللہ تعالیٰ ہس قبوٗل، تُہنٛز فتح تہِ گژھِ نصیٖبس۔ اللہ اکبر۔ یہ آسان بات نہیں ہے، یہ صحابہ کا مقام اور مرتبہ ہے۔ یہ ان کی عظمت ہے، یہ ان کا وتیرہ ہے، جو انہوں نے اپنی زندگی میں اپنایا، جو انہوں نے اپنی زندگی میں باوفا زندگی گزاری رسول اللہ صلی اللہ علیہ وسلم کے ساتھ۔ اوے اوس اکھ موقوفاً حدیث، مرفوعاً چھُنہٕ کینٛہہ، موقوفاً، یعنی صحابی آسہِ بیان کران۔ حدیث چھُ مسند احمدس منٛز، معجم الکبیرن تہِ اوٚنمُت، صحیح حدیث مبارک۔ فرمان عبداللہ بن عباس رضی اللہ تعالی عنہ بیان فرماوان، ان اللہ نظر الی قلوب العباد فوجد قلبی محمد صلی اللہ علیہ وسلم من خیر القلوب العباد۔ دپان اللہ سبحانہ تعالیٰ اکہِ دۄہ کائنات انسان ہٕنٛدۍ دِلن نظر، اور دِلن ییٚلہِ نظر ترٲو اللہ سبحانہ و تعالیٰ ہن، اتہِ لوٚبُن ساروی کھۄتہٕ شوٚد، ساروی کھۄتہٕ شفاف، ساروی کھۄتہٕ طاہر، ساروی کھۄتہٕ پاک دِل، سُہ گوٚو قلبِ مبارک حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاصطفاہ لرسالتہ، اور یُتھُے ساروی کھۄتہٕ شوٚد صاف دِل وٕچھُن، أمِس کٔرٕن پنٕنۍ رسالت عطا۔ امہِ پتہٕ فرماوان عبداللہ بن عباس رضی اللہ، ثم نظر الی قلوب العباد فاصطفى بعد قلب محمد۔ امہِ پتہٕ ترٲو بیٛاکھ نظرا اللہ تعالیٰ ہن سانٮ۪ن دِلن پٮ۪ٹھ۔ اتہِ وُچھ ساروی کھۄتہٕ پاک دِل، ساروی کھۄتہٕ تزکیہ وٲلۍ دِل، ساروی کھۄتہٕ تقوی وٲلۍ دِل، ساروی کھۄتہٕ شفاف تہٕ صاف دِل۔ فرمووُکھ تِم کیٛاہ چھِ؟ فوجد قلوب اصحابہ۔ اور تِم وٕچھِکھ ساروی کھۄتہٕ صحابن ہٕنٛدۍ دِل۔ امہِ پتہٕ فاصطفاہم لصحبۃ نبیہ، اور یِم دِل تُلِن اور یِم کٔرِن تِمن جسمن منٛز عطا، اور یِم صحابی بنے نبی اکرم صلی اللہ علیہ وسلم سٕنٛدۍ سٲتھی۔ یہِ گوٚو صحبت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ عظمت، یہِ چھِ اہمیت، یہِ چھُ رۄبہٕ سُنٛد انتخاب۔ یہِ چھُنہٕ میون انتخاب، یہِ چھُنہٕ مؤلف سُنٛد انتخاب، یہِ چھُنہٕ کٲتِب سُنٛد انتخاب، یہِ چھُنہٕ 21مہِ صدی سُنٛد انسان سُنٛد عالم سُنٛد انتخاب۔ یہِ انتخاب چھُ کوٚرمُت کٔمۍ؟ حضرت اللہ سبحانہ و تعالیٰ ہن۔ میٲنۍ عزیز بزرگ، کیازِ حض؟ اما سنا کیازِ چھِ یِژھ عظمت؟ کیازِ چھِ یِژھ اہمیت؟ اور فرماوان وۄنۍ یِمن صحابن یُس تنقیص تنفیص کرِ، یُس یِمن بُرٕ بل ونہِ اور تِہُنٛد حال کیٛاہ آسہِ۔ اور یِتھے پٲٹھۍ چھُ فرماوان ابو زرعہ الرازی رحمہ اللہ تعالیٰ، بٔڑ بار چوٹیٖن محدث ابو زرعہ الرازی، اور یِمن متعلق چھُ آمُت وننہٕ، أمِس اوس اکھ شاگرد، ییٚمۍ بحث کوٚر باقین ملحدیٖنن سۭتۍ۔ دوٚپنس، اگر نہٕ میٲنِس اُستادس 1 لچھ حدیث آسہِ یاد، بہٕ دِمہٕ پننہِ گرٕ واجنہِ طلاق۔ شرط وٕچھ کیٛاہ کوٚر۔ اور شاگردن ییٚلہِ آو وننہٕ، ابو زرعہ الرازی آو بُلاونہٕ، أمِس کوٚرُکھ عرض، چٲنۍ شاگردن شرط کوٚرمُت، اگر نہٕ ژےٚ 1 لچھ حدیث یاد ٲسی، أمِس چھُ پننہِ گرٕ واجنہِ طلاق دیُن۔ ابو زرعہ رازی فرماوان، ہو نادانو، مےٚ چھُ 1 لچھ حدیث باسند تِتھ پٲٹھۍ یاد، یِتھ پٲٹھۍ تۄہہِ قل ہو اللہ احد چھُو یاد۔ اللہ اکبر۔ ابو زرعہ رازی فرمان رحمہ اللہ تعالیٰ، فرمان، اذا رأیت رجلا، اگر تُہۍ تیُتھ شخص وٕچھون، اگر سُہ شخص وٕچھون، ینقص من اصحاب رسول اللہ، یُس تنقیص آسہِ کران صحابی رسولس، یُس بُرٕ بل آسہِ ونان کٲنٛسہِ صحابی رسولس، فاعلم انہ زندیق، جان لو، جان لو، سُہ چھُ زندیق، سُہ چھُ زنادقہ، تٔمۍ سٕنٛدِس دِلس منٛز چھُ کُفر چھٔپِتھ۔ اللہ اکبر۔ یہِ چھُ ابو زرعہ رازی فرماوان۔ اور کیازِ؟ یِمن کیٛاہ چھِ عظمت؟ گۄڈٕنیُک چیٖز، گۄڈٕنیُک وجہ، اور یُس صحابن عظمت، یُس مقام کوٚر بیان، اور سُہ چھُ قرآنِ کریٖمن کوٚرمُت پانے بیان۔ توے چھُ صحابہ عظمتس کرِ انکار، یُس یِہنٛدِس معتبر آسنس کرِ انکار، یُس اللہ تعالیٰ بچ یِہنٛدِس حق آسنس کرِ انکار، تٔمۍ کوٚر نہٕ صحابس انکار کینٛہہ، تٔمۍ کوٚر قرآنس انکار۔ اور یُس یِہنٛدِس بے اعتبٲری ہٕنٛدِس پٮ۪ٹھ کرِ یقیٖن، نعوذ باللہ، صحابہ ٲسۍ نہٕ عادل کینٛہہ، صحابہ ٲسۍ نہٕ معتدل کینٛہہ، صحابہ ٲسۍ نہٕ معتبر کینٛہہ، صحابہ ٲسۍ نہٕ عدول من اللہ کینٛہہ۔ اور فرمان تٔمۍ کوٚر حدیث رسولس انکار، کیازِ یِہنٛز عظمت کٔر پانے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور دوٚیِم چیٖز، یِہنٛز عظمت کیٛازِ چھےٚ اہمیتٕچ حامل اور یِمن کیٛاہ چھُ دِفاع کرُن لازم۔ اور دوٚیِم وجہ چھُ، یِمن صحابن اگر کانٛہہ بُرٕ بل چھُ ونان، یہِ چھُنہٕ ظٲہِرن چھُ صحابن ونان، اصل چھُ آسان أمۍ سُنٛد ٹارگیٹ، یہِ چھُ شاب و شتم، یہِ چھُ تنقیص و تنفیص، یہِ چھُ جرح و تعدیل کران دیٖن اسلامس۔ یہِ چھُ اسلامس نۄقُص زانان، کیازِ اسلامٕکۍ نقاد ٲسۍ، اسلامٕکۍ وحی مخاطبین ٲسۍ، قرآن و سنت اسہِ تام واتناون وٲلۍ ٲسۍ یِمے صحابہ کبار رضوان اللہ علیہم اجمعین۔ اور ییٚلہِ ژٕ واتناون والٮ۪ن، اللہ تعالیٰ بچٲیِن، جرح کرکھ، اور یہِ چھُ جرح بذات خود اسلامس، یہِ چھُ جرح بذات خود قرآنس، یہِ چھُ جرح بذات خود کتھ چیٖزس؟ یہِ چھُ، اللہ تعالیٰ بچٲیِن، سنت رسول صلی اللہ علیہ وسلمس۔ اور بلکہ یِمن متعلق چھُ زانُن أکِس مسلمانس لازم۔ اور تۄہہِ آسہِ یاد، ییٚتھۍ ہفتس منٛز اکھ شاطب صحابہ، گستاخ صحابہ سلمان ندوی، اللہ تعالیٰ کوٚر سُہ واصلِ جہنم ییٚتھۍ منٛز۔ اور یہِ اوس واریاہ بُرٕ بل ونان، حالانکہ دٲڑ ٲس میانہِ کھۄتہٕ زیٖٹھ، ٹوٗپۍ ٲس میانہِ کھۄتہٕ رٕژ، لباس اوس میانہِ کھۄتہٕ رُت، بوزن وٲلۍ تہِ ٲسۍ واریاہ زیادٕ۔ اور مگر صحابن ہُنٛد اوس بغض تھاوان، صحابن ہُنٛد اوس دُشمن، صحابن اوس بُرٕ بل ونن وول۔ ییٚتھۍ ہفتس منٛز گٔے یہِ واصلِ جہنم یہِ شخص۔ اگر قیامت کِس صُبحس تام کانٛہہ شخص وتھِ، سُہ کوتاہ رُت آسہِ، سُہ کمہِ طبقُک آسہِ، سُہ کمہِ مسلکُک آسہِ، سُہ کتھ زٔمیٖنِس ٹُکرس پٮ۪ٹھ روزن وول آسہِ، صحابن ہُنٛد دُشمن آسہِ، أسۍ کرو کنسِڈر تی، یِتھ پٲٹھۍ امام اہل سنہ والجماعت اور امام احمد بن حنبل رحمہ اللہ تعالیٰ فرمان، من سب اصحاب رسول صلی اللہ علیہ وسلم، یُس تُہۍ وٕچھِو بُرٕ بل ونان، صحابن تنقیص و تنفیص کران، فهو مبتدع، هو مبتدع ورافضي، اور سُے چھُ آسان اصلی بدعتی، اور سُے چھُ اصلی رافضی، یُس کیٛاہ آسہِ کران؟ صحابن پٮ۪ٹھ تنقیص و تنفیص۔ امہِ پتہٕ امام صٲب فرمان رحمہ اللہ تعالیٰ، دپان، ژور چیٖز تھٲیزیو یاد، ژورن کتھن ہٕنٛز کرو نصیحت، اور اگر یِم ژور چیٖز فکرِ تٔرِو، تۄہہِ کرِ عظمت صحابہ فکرِ۔ یِم ژور چھِنہٕ عام چیٖز کینٛہہ، بلکہِ یِم ژور چیٖز چھِ سون منہج سلف، یِم ژور چیٖز چھِ سون عقیٖدُک حصہٕ۔ امہِ پتہٕ فرماو گۄڈٕنیُک چیٖز، حبهم سنة، فرمووُکھ یِمن صحابن سۭتۍ محبت کرُن چھُ سنت، گۄڈٕنیُک چیٖز۔ اگر تُہۍ سنت، توے چھِ دُنیاہَس منٛز وٕنکیٚس واریاہ تعداد بڑان منکرین حدیثن ہُنٛد۔ تۄہہِ آسہِ غور کوٚرمُت، کیٛازِ؟ تِمن چھُنہ پتہ چھُ حدیث۔ اور اصل کیٛازِ چھِ تِم منکر بنان؟ بارک اللہ فیک۔ اصل کیٛازِ چھِ منکر بنان حدیثن ہٕنٛدۍ؟ کیٛازِ تِم چھِ ونان، یہِ چھُ فلٲنۍ صحابی سٕنٛز روایت، نعوذ باللہ۔ یہِ چھِ فستٲنۍ صحابی سٕنٛز روایت، نعوذ باللہ۔ اور یہِ چھُنہٕ اَسہِ قابلِ قبوٗل کینٛہہ، نعوذ باللہ۔ سُہ چھُ بوٚڑ وجہ اکھ، یِم چھِ حدیثن انکار کران۔ واریاہ دُنیاہَس منٛز یِمو مُختٔلِف حدیثن کوٚر انکار۔ دوٚپُکھ، ہے، ہتہٕ حظ، یہِ حظ چھُ ڈرامہ، نعوذ باللہ۔ یہِ حظ چھُ افسانہٕ، نعوذ باللہ۔ یہِ نہ حظ چھُنہٕ کلام محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد کینٛہہ۔ توے چھُ فرمان، حبه سنة، یِمن سۭتۍ محبت کرُن چھُ طریٖقے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتھ کیٛاہ دٔلیٖل چھِ؟ امام احمد بن حنبل دٔلیٖل تہِ دِوان اَتھ۔ پننِس اَتھ قولس دِوان، حبه سنة، دپان اَمِچ دٔلیٖل چھےٚ موجوٗد۔ حدیث مبارک یُس جامع ترمذی اندر چھُ، اور حدیث چھُ 3818 نمبر، فرمان فرمو رسول اللہ صلی اللہ علیہ وسلم، اللہ اللہ فی اصحابی، اللہ اللہ فی اصحابی، لا نتخذهم غرضا بعدی فمن احبهم۔ فرماوان، خبردار، خبردار، صحابن ہٕنٛدِس معاملس منٛز کھوٗژِو اللہ تعالیٰ ہس۔ فرمووُکھ، یِنہٕ صحابن پٮ۪ٹھ تنقیٖد کٔرِو، یِنہٕ صحابن بُرٕ بل ؤنِو، یِنہٕ صحابن سب و شتم کٔرِو۔ فمن احبهم، اور یُس یِمن سۭتۍ محبت کرِ، فبحبی احبهم، تٔمۍ کوٚر محبت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس صحابہ سۭتۍ آسہِ محبت تھاوان، تٔمِس چھُ محبت محمد عربی صلی اللہ علیہ وسلم سۭتۍ۔ ومن احبنی فقد احب اللہ، ییٚمِس محبت آسہِ نبی اکرم سۭتۍ، سُہ چھُ محبت کران حضرت اللہ جل شانہ۔ حدیث مبارک۔ اَمہِ پتہٕ کوٚرُکھ وۄنۍ حدیث مبارک، ومن ابغضهم، ومن ابغضهم، ییٚمِس صحابن ہُنٛد بغض، ییٚمِس صحابن ہُنٛد حسد، فببغضی ابغضهم، تٔمِس چھُ حسد محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اَمہِ پتہٕ کوٚرُکھ بیان، ومن ابغضنی فقد ابغض اللہ، ییٚمِس بغض آسہِ محمد عربی سُنٛد، تٔمِس آسہِ رۄبہٕ سُنٛد بغض، اللہ بچٲیِن۔ اور ییٚمِس بغض آسہِ محمد رسول سُنٛد، ییٚمِس بغض آسہِ رب العالمین سُنٛد، مگر یہِ چھُ بۄگُس تیٚلہِ، اَمیُک گۄڈٕنیُک پو، اَمیُک گۄڈٕنیُک سٹریٖٹ چھےٚ، سۄ کیٛاہ چھےٚ؟ صحابن ہُنٛد محبت شرط۔ اور اگر اللہ تعالیٰ بچٲیِن بۄگُس آسہِ رۄب سُنٛد مٔلۍ ہیوٚن، سُہ چھُ صحابن سۭتۍ بۄگُس تھاوُن، نعوذ باللہ۔ اللہ تعالیٰ کَرِ تِمن اِنسانن ہدایت، یِم وٕنہِ تہِ چھِ پنُن دِل پالان بغضِ صحابہ سۭتۍ، یِمن وٕنہِ تہِ چھُ حسد صحابن ہُنٛد أنٛدرٕ بٔسِتھ۔ اور یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، یعنی صحابہ سۭتۍ کٔرِو محبت، مےٚ سۭتۍ کوٚروٕ محبت۔ صحابہ سۭتۍ یہِ بغض، مےٚ سۭتۍ تھوٚو بغض۔ صحابن سۭتۍ تھٲیِو محبت اور رۄبس سۭتۍ تھوٚو محبت۔ صحابہ سۭتۍ تھوٚو بغض، رۄبس سۭتۍ تھوٚو بغض۔ اکھ طبقہٕ آسہِ، وقت ووت اختتامس، وقت چھُنہٕ زیادٕ دِوان مزید، مگر انشاءاللہ چھُ اُمید کہِ بیٚیہِ تھاوو یہِ جٲری، اگر اللہ تعالیٰ ہن توفیق دیُت۔ اکھ طبقہٕ چھُ، یِم ونان چھِ، نعوذ باللہ، نعوذ باللہ، ناو ہٮ۪مہٕ نہٕ بہٕ، مگر تۄہہِ ترِ پانے فکرِ انشاءاللہ۔ یُس کتابن منٛز درج چھُ کہِ وحی ٲس انٕنۍ اصل جبریل صٲبس کٔمِس پٮ۪ٹھ؟ حضرت علی رضی اللہ تعالیٰ عنہس۔ مگر غلطی سبب دِژ تٔمِس کٔمِس؟ محمد رسول اللہ۔ ؤنِو، چھا محمد عربیَس سۭتۍ محبت کِنہٕ بغض؟ چھُ بغض، یہِ چھُ حسد۔ توے چھِ سنتن پٮ۪ٹھ تِم اللہ تعالیٰ ہن چھٔلۍمٕتۍ عملہِ نِش۔ تِمن چھِ سنت ونت۔ کیٛازِ تِم چھِ دپان، نعوذ باللہ، جبریل صٲب چھِ خائن اور وحی واتناون وول تہِ غلط، نعوذ باللہ۔ وحی سوزن وول تہِ غلط، نعوذ باللہ۔ ییٚمِس پٮ۪ٹھ وحیُک اطلاق آو کرنہٕ، سُہ تہِ غلط، نعوذ باللہ۔ یہ ان کے عقیدے میں ہے، یہ ان کا عقیدہ ہے، ان کا مسلک اسی پہ دارومدار رکھتا ہے۔ اور أسۍ چھِ دَپان، ہاے ماشاء اللہ، اللہ تعالیٰ کٔرِنۍ ہدایت۔ ییٚمہِ ساتہٕ یہِ چیٖز آسہِ، تَوَے فرمٲے محمد، حبهم سنة، صحابہ سۭتۍ محبت کرُن چھُ سنت۔ آیة الایمان حب الانصار و آیة النفاق بغض الانصار۔ صحابہ سۭتۍ ایمان چھےٚ، ایمان نشٲنی چھےٚ محبت تِمن سۭتۍ کرُن، اور نفاق نشان چھےٚ بغض یِمن سۭتۍ تھاوُن۔ چونکہ وقت اختتام، بیٚیہِ ترٛےٚ چیٖز روٗدۍ وننَے، اگر اللہ تعالیٰ ہن توفیق دیُت، بیٚیہِ تہِ کرو کُنہِ ساتہٕ بیان۔ رۄبس منٛگ رب العالمین اَسہِ دِ بوزنہٕ پٮ۪ٹھ عمل کرنُک توفیق۔ رب اللہ سٲنۍ ہم تہٕ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر۔ ربنا تقبل منا انك انت السميع العليم.